ییٚمہِ ساتہٕ یہِ ویٖڈیو مےٚ وٕچھ، تَمہِ ساتہٕ ٲسۍ اَتھ اِنسٹاگرٛامَس پٮ۪ٹھ 55 مِلیَن وِوٕز آمژٕ۔ وۄنۍ وٕچھِو تُہۍ بیٛاکھ ویٖڈیو۔ کا روزہ دیکھو، حاجیو آؤ، شہنشاہ کا روزہ دیکھو، کعبہ تو دیکھ چکے ہو، مگر کعبے کا کعبہ دیکھو۔ ییٚمۍ سٕنٛدٮ۪ن ویٖڈیووَن چھِنہٕ 1 لَچھ وِوٕز تہِ یِوان کینٛہہ۔ بیٚیہِ کیٛاہ چھُ یہِ کَران؟ کۭژاہ اَصٕل کٲم چھُ کَران یہِ نعت خوٲنی۔ مےٚ چھُنہٕ أمۍ سُنٛد ضِد یا حسد۔ اللہ تعالیٰ کٔرِنَس کامیاب، اللہ تعالیٰ بَنٲوِنَس، کٔرِنَس مشہوٗر، لیکِن رٕژ کامہِ منٛز۔ مگر یہِ چھُنہٕ، بہٕ چھُس نہٕ أمِس کھالان، یِم چھِ لۄکٕٹۍ دۄشوَے، یِمَن کیٛاہ پَے چھُ ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو۔ لیکِن لُکَن ہٕنٛز چھےٚ غلطی۔ اَسہِ چھُ دعویٰ، واللہ، اگر أسۍ اَکھ أکِس پرٛژھو نا، دَپوس، "ژےٚ چھیا بالی وُڈ سانٛگٕز گژھان خۄش کِنہٕ نعت شریٖف؟" پرٛٮ۪تھ کانٛہہ دِیہِ جواب، "نہ، نعت شریٖف، قرآنٕچ تِلاوت۔" لیکِن یہِ چھُ اَسہِ صرف زبٲنۍ، یہِ چھُ أسۍ اَکھ أکِس اَپُز وَنان۔ لیکِن رۄبَس برٛونٛہہ کَنہِ نہ چَلان یِم بہانہٕ، رۄبَس برٛونٛہہ کَنہِ چَلہِ نہٕ یہِ اَپُز کینٛہہ۔ تُہۍ وٕچھِو، ییٚمۍ سُنٛد وٕچھِو تُہۍ، نعت خوٲنی چھِ یہِ کَران یا کینٛہہ اِسلامِک اشعار چھِ یہِ وَنان پنٛنٮ۪ن ویٖڈیوزَن منٛز، نہ چھِ أمِس فالووٲرٕز بَڑان، نہ چھِ أمِس وِوٕز یِوان۔ افسوٗس چھُ گژھان تَمہِ ساتہٕ، واللہ، دِل چھُ گژھان سٮ۪ٹھاہ تنٛگ، ییٚمہِ ساتہٕ أمِس شاہد صٲبُن ویٖڈیووَن کَم وِوٕز چھِ یِوان۔ یِہوٚے چھُ وجہ، تَوَے چھِ وٕنکیٚنَس لُکھ اِسلامِک کَنٹٮ۪نٛٹ ترٛٲیِتھ تِم کَنٹٮ۪نٛٹ بَناوان، ییٚمہِ سۭتۍ اَسہِ اِسلام نِش دوٗرٲنی چھِ۔ وجہ چھُ لُکَن ہُنٛد اِنٹرٛسٹ، خاص کر کشمیٖرَس منٛز چھُنہٕ یِوان سَمجھے ییٚتہِ کوکُن چھِ لُکھ لٔگۍمٕتۍ۔ آ، چلو، ٹھیٖک چھُ، تۄہہِ چھُو ہُتھ سۭتۍ تہِ اِنٹرٛسٹ، لیکِن اَکھ اِسلامِک کَنٹٮ۪نٛٹ کِرٛییٹَر، أمِس گوٚژھ گژھُن تیُتھ سپوٹ، گۄڈٕنیُک نمبر گوٚژھ آسُن أمۍ سُنٛد۔ خٲر، یہِ چھےٚ میٛٲنۍ اَکھ راے، پَتہٕ تُہٕنٛز مرضی۔ اگر ییٚمہِ سۭتۍ یَتھ منٛز تۄہہِ کانٛہہ الفاظ آسیو باسیومُت، ییٚمہِ سۭتۍ تُہُنٛد دِل آسہِ دُکھیومُت، تَتھ چھُس بہٕ معذرت خواہ۔ باقٕے شُکریہ، السلام علیکم۔